अस्सलामुअलैकुम वरहमतुल्लाहि ताला वबरकातुहू। तमाम हम्द सना तमहीद तारीफ़ थज़र बजर शुबान ज़ात ज़ुल जलाल हज़रत अल्लाह जल्ल शानुहु जल्ल जलालहु। इस कायनात खालिक छु मालिक छु, इज़्ज़त दिन वोल, बीमारन शिफा दिन वोल, औलाद दिन वोल। कायनात किस निज़ाम चलावनस मज न कह मशीर तमिस न कह वजीर, न कंस मशवर हेवान तो न तमिस कह मशवर दिवान। यत कायनात निज़ाम चलावनस मज कुन, यत चीज़स वनान गस कुन फयकून, सह अति गसान। हम्द सना पत दरूद सलाम हंस डल पैगम्बर आखिर ज़मान सल्लल्लाहु अलैहि वसल्लम पे सन कामिल रहबर तो रहनुमा यमो दुनिया किस अकिस अकिस मामलस अंदर सानि खतर रहनुमाई कर्म। हम्द सना तो दरूद सलाम पत तुम सलिम जानान कि माह रमज़ान द्राव अस निश रहमत बरकत वोल अख रेत, मुतबारक रेत सह द्राव अस निश। तो यम कत निश साम हेन यथ कत सनुन कि माह रमज़ान सानि जिंदगी अंदर आव, माह रमज़ान क्या अस निश यछान हासिल करुन तो अस क्या माह रमज़ानस निश हासिल करुन। तो अल्लाह तालाहन क्या रेत थोमुत अमुक मुद्दा तो मकसद क्या कम खतर रेत, तो मुसलमान कम खतर आव रेत फर्ज करने। अत चीज़ सनुन कि माह रमज़ानस निश क्या हासिल करुन। तो अल्लाह ताला फरमान इस आयत बैना तुह निश तिलावत कर, अल्लाह ताला फरमान कि माह रमज़ान रोज़ यम फर्ज तुह निश करने, इत पे तुह ब्रोह यम लुक तमन पे फर्ज करने। गर्ज गर्थ लअल्लकुम तत्तकून, ताकि तुम बनो परहेजगार, ताकि खौफ खुदा खुदायस खोजो तुम। तो यह लुबिल बाब तो मकसद माह रमज़ान। तो अस पे साम हेन कि तकवा अल्लाह ताला निश यछान, तुम हसा गो अल्लाह ताला सुन खौफ गो तुहद दिलन मज आसन, तुम गो अल्लाह ताला खोतन वल बन, तकवा गुजार गो तुम बन। यह हासिल गोमुत कि ना, अगर ना यह हासिल गो तो तेल द्राव ना माह रमज़ान सानि जिंदगी तेल द्राव ना कह मकसद अत कहें। तेल तिथे पे पकान कि माह रमज़ान आव सानि जिंदगी मज, मगर सन जिंदगी बदले न कहें। वन तमन कामन मज मुबतला यम अम ब्रोह माह रमज़ान ब्रोह वन तमें बेनमाजी या रिश्वत खोर या मुख्तलिफ चीज़ वन तमो मज। अगर ना यमन चीज़न मज तब्दीली आय तेल द्राव माह रमज़ान का मकसद कहें। क्या यम सात वुचान तकवा वनान दिल तथ कैफियत, उलमाए किराम लेखान दपान तकवा तथ दिल कैफियत वनान। अकिस इंसानस तकवा हासिल गसान, अमिस क्या गसान, अमिस नीकियन कुन दिल लगान, यह बुराई नश दूर गसान और नेकियन कुन ज़्यादा ज़्यादा लपकान। यह कोशिश करान कि बह नीकियन कुन गोस ज़्यादा ज़्यादा गसन, बह सवाब ज़ानन। और गुनाह नश अमिस दिलस बिल्कुल नफरत गसान, नीकियन हुंद रुझान अमिस दिलस अंदर आसान। या छटन अल्फाजन मनो कि तकवा हसा गो तथ कैफियत नाव कि दीन इस्लामस पे शरीयतस पे पकुन बड़ एहतियात सान, मुहत्तत अंदाजस अंदर अख कदम सूझ तो समझ त्राउन दीन इस्लामस पे अच वनान तकवा। इंग्लिश पे वनो यह टू वे ऑन द सेफ साइड, बड़ एहतराम सान मुहत्तत अंदाजस अंदर अख जिंदगी अख कदम त्राउन। अमिच मिसाल निमो इत पे कि सनिस गरस अंदर कह मेहमान इन वल, अगर सनिस गरस अंदर मेहमान इन 5 कर इंतजाम 8 हुंद। अगर सनिस गरस अंदर इन 10 मेहमान घर वालन वरान कर तुम करो सा एहतियात कजन हुंद करो तुम 15 हुंद। क्या सेफ थवान पन पान एहतियात थवान खबर पर मा पे। यह मिनो अनु तकवच कैफियत, यह मिसाल तकवच। या इत पे ब्या मिसाल निमो यम सात एयरपोर्ट गसान फ्लाइट अगर 8 बजे या 10 बजे फ्लाइट 8 बजे वात, अगर 7 बजे फ्लाइट वातो 6 बजे एयरपोर्ट। क्या एहतियात करान, मोहतात अंदाज अख कदम त्रावान जिंदगी। इथे पे यह कैफियत तकवच जिंदगी हुंद यम कदम जिंदगी गुजारन बड़ एहतियात सान अख कदम शरीयत अत वत पे सोच तो समझ त्राउन। अल्लाह ताला सज नाफरमानी कुन जाय गस गसन, रसूल पाक सल्लल्लाहु नाफरमानी गस इताअतस गस वुह कुन गसन, अच वनान तकवा। छटन अल्फाज मज वनो यम सात हजरत उमर रज़ी अल्लाह तआला अन्हु, उमर बिन खत्ताब रज़ी अल्लाह तआला यह अक लट सवाल करान उबय इब्न काब रज़ी अल्लाह तआला अन्हु दपान मे वन सा तकवा क्या गो। उबय इब्न काब रज़ी अल्लाह तआला अन्हु मिसाल दिवान, दपान वल बोने तकवा क्या गो। दपान तथ गाठी मज
چون پکُن کُنہِ ساتہٕ گوٚمُت یا تَتھ وَتہِ کُن چون پَکُن کُنہِ ساتہٕ گوٚمُت یا دٔچھِنۍ تہِ چھِ کٔنٛڈۍ تہٕ کھووُر تہِ چھِ کٔنٛڈۍ مگر یۄس یہِ گاٹھی یۄس یہِ وَتھ چھِ یہِ چھِ بِلکُل تنٛگ نہ ژٕ چھُکھ اَمہِ وَتہِ کِنۍ پوٚکمُت نہ آ بہٕ چھُس اَمہِ وَتہِ کِنۍ پَکان منٛزٕ چھُ مےٚ گُزر گژھان نہ ژٕ کِتھ پٲٹھۍ اَمہِ وَتہِ کِنۍ پَکان نہ بہٕ چھُس پَلو پَنٕنۍ وَٹان بہٕ چھُس احتیاط سان محتاط سان پَکان ٹُو وے آف سیف سایڈ بہٕ چھُس تھاوان پَنٕنۍ پَلو ؤٹِتھ بَچاوان چھُس بہٕ پَلو اَمہِ موٗجوٗب کہِ کٔنٛڈۍ گژھِ تِمَن پَلوَن لارٕنۍ دٔز بَس تہٕ تقوا چھُ یِہوے نہ شریعتَس پٮ۪ٹھ اِسلامَس پٮ۪ٹھ یِتھ پٲٹھۍ پَکُن بَڑٕ محتاط سان چانہِ زِندگی منٛز آسان خُرفات تہِ ییٚمہِ ساتہٕ ژٕ پَکَکھ اَتہِ آسان خُرفات تہِ اَتہِ آسان بِدعات تہِ اَتہِ آسہِ رِشوت خوری تہِ اَتہِ آسہِ غصب تہِ اَتہِ آسہِ رِشوت سَتٲنی تہِ اَتہِ آسان مُختٔلِف خُرافات تہٕ بِدعات یِمَن سارنٕے نِش سۄ اِجتِناب کَرُن اَتہِ آسہِ بے حیٲیی تہٕ بے شرمی یِتھ پٲٹھۍ ژٕ ہُتھ وَتہِ نِش چھُکھ یِم پَلو وَٹان یِتھَے پٲٹھۍ اَتھ شریعت چہِ وَتہِ پٮ۪ٹھ ییٚمہِ ساتہٕ ژٕ پَکَکھ ژٕ تہِ گژھکھ یِم پَلو پَنُن تھاوُن ؤٹِتھ چاہے کہِ میون یہِ دامن گوٚژھ نہٕ اَتھ کُن گژھُن یِہوے چھُ تقوا تقوٕچ کیفیت ہسا چھِ یِہوے تہٕ بے شک اللہ تعالیٰ چھُ لگ بگ کم و بیش قرآنَس اندر 336 آیتہِ بَیِناتن منٛز اللہ تعالیٰ فرماوُن اتقوا اللہ اللہ تعالیٰ ہَس کھوٗژِو تقوا کٔرِو اختیار 336 آیتن کم و بیش قرآنِ مجیٖدَس اندر اللہ تعالیٰ فرماوُن کہِ تُہۍ کٔرِو سا زیادٕ تقوا اختیار کٔمۍ سُنٛد خۄداے سُنٛد تہٕ ماہِ رمضانُک مقصد اوس یِہوے یُس یہِ تقوا چھُ اللہ تعالیٰ فرماوُن یہِ گژھِ تۄہہِ حٲصِل کَمہِ سۭتۍ ماہِ رمضان سۭتۍ ییٚلہِ ہسا تُہۍ ماہِ رمضانچہِ روزٕ تہِ تھٲیِو یہِ تقوٕچ کیفیت ہسا گژھیو تۄہہِ أتی حٲصِل نتہٕ ٲسۍ ییٚمہِ ساتہٕ أسۍ ماہِ رمضانچہِ روزٕ تھایہِ سحری ٹایمَس ٲسۍ أسۍ کھٮ۪وان راتھ کیُتھ وۄتھان یہِ اوس نہٕ آسان کھٮ۪نُک ٹایم مگر اَسہِ اوس اَصٕل مُدا تہٕ مقصد تقوا گوٚژھ حٲصِل أسۍ ٲسۍ اَمہِ وقتہٕ کھٮ۪وان تہِ پَتہٕ أسۍ ٲسۍ منٛزٕ ترٛیش تہِ آسان لٔجمٕژ أسۍ ٲسۍ وضوٗ کران آب اوس آسان سٲنِس ٲسَس منٛز تہِ اگر أسۍ اَمہِ ساتہٕ اکھ گرٛوٚٹ بۄن کُن تہِ والہاو وٕچھان تہِ اوس نہٕ آسان کٕہٕنۍ مگر اَسہِ اوس آسان تقوا اَسہِ اوس آسان خۄداے خوفہِ خۄدا سٲنِس دِلَس اندر أسۍ ٲسۍ نہٕ یہِ آب بۄن کُن والان کِہیٖنۍ اَلہٕ پَلہٕ أسۍ ٲسۍ صُبحچٮ۪ن 4 پٮ۪ٹھٕ شامچٮ۪ن 7 تامَتھ 14 گٲنٛٹَن بیٚہوان روزدَر تہٕ مُدا تہٕ مقصد اوس آسان یِہوے کہِ تقوا گوٚژھ اَسہِ حٲصِل گژھُن تہٕ یِہوے اللہ تعالیٰ فرماوان کہِ تۄہہِ ہسا اوس مُدا تہٕ مقصد یُس ہسا اوس شب بیدٲری تۄہہِ کٔرِو تۄہہِ خیرات صدقات کٔرِو تِلاوت کٔرِو ذِکرِ اذکار کٔرِو اَصٕل مُدا تہٕ مقصد ہسا اوسوٕ ماہِ رمضانُک لعلکُم تتقوٗن تاکہِ تقوا گژھِ تۄہہِ حٲصِل وۄنۍ چھُ اَسہِ سونٛچُن یہِ کیفیت چھِ اَسہِ حٲصِل گٔمٕژ کِنہٕ نہ چھِ گٔمٕژ اللہ تعالیٰ فرماوان یۄس یہِ آیتِ بَیِنات تۄہہِ برونٛٹھ کَنہِ تِلاوت کٔر اللہ تعالیٰ فرماوان أتھۍ اندر سورہ احزابس اندر 7 آیتِ بَیِناتس اندر اللہ تعالیٰ فرماوان یا ایُہَا آمنوٗ تِمو لُکو یِمو دعوا چھُ کوٚرمُت اَسہِ ہسا اوٚن ایٖمان خۄداے تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہُ علیہ وسلم نُتقوا اللہ تعالیٰ اللہ تعالیٰ ہَس کھوٗژِو اللہ تعالیٰ کران حُکُم اگر تۄہہِ ایٖمان چھُو حقیٖقی ایٖمان اوٚنمُت تیٚلہِ کھوٗژِو کٔمِس اللہ تعالیٰ ہَس نُتقوا اللہ اللہ تعالیٰ ہَس کھوٗژِو وقوٗلوٗ قولاً سدیٖدا سۭتۍ سۭتۍ ٲسِو کَتھ وَنان شوٚد تہٕ صاف کَتھِ منٛز گژھِ نہٕ کانٛہہ کھلوت ملوت کَرُن کِہیٖنۍ نہ گژھِ اَپزُے وَنُن سیوٚد تہٕ شوٚدَس منٛز گژھِ کَتھ وَنٕنۍ یہِ لٔگۍتَن کٲنٛسہِ بُرٕ تہِ کانٛہہ گژھن اَتھ خۄش اَمیُک پَرواے گژھِ نہٕ کَرُن قوٗلوٗ قولاً سدیٖدا کَتھ گژھِ وَنٕنۍ شوٚد تہٕ صاف رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ مُنافِق سٕنٛز چھِ واریاہ نِشٲنی یُس مُنافِق چھُ آسان أمِس چھِ آسان واریاہ نِشٲنی وَاِذا احدا غدرا ییٚلہِ وعدٕ کَرِ یہِ پھٕٹرٲیِتھ وَاِذا خاصما فجرا ییٚلہِ کٲنٛسہِ لڑٲے کَرِ تہٕ کَڑٮ۪س لیٚکہٕ وَاِذا حدثا کذبا بیٚیہِ چھِ أمِس آسان بیٛاکھ نِشٲنی تہِ ییٚلہِ یہِ کَتھ کَرِ یہِ چھِ وَنان اَپُز رسول اللہ صلی اللہ علیہ وسلمو فرموو کہِ میون اُمتی ہیٚکہِ ہر کینٛہہ کٔرِتھ مگر اَپُز ہیٚکہِ نہٕ یہِ ؤنِتھ اَپُز وَنہِ نہٕ یہِ کینٛہہ اللہ تعالیٰ فرماوُن اَتھ منٛز اکھ کٔرِو تُہۍ اللہ تعالیٰ سُنٛد تَلہ خۄداے تعالیٰ ہَس کھوٗژِو بیٚیہِ کیٛاہ کٔرِو قوٗلوٗ قولاً سدیٖدا بیٚیہِ ٲسۍزیو کَتھ وَنان شوٚد تہٕ صاف اگرے کٲنٛسہِ آسہِ بُرٕ تہِ لگان سیوٚد گژھِ وَنُن شوٚد تہٕ صاف کَتھ نہ یہِ چھِ غلط کَتھ پَتہٕ کیٛاہ کَرِ اللہ تعالیٰ ییٚلہِ ہسا تُہۍ یِم کامہِ وۄنۍ کٔرِو اکھ کٔرِو تقوا اختیار بیٚیہِ کٔرِو کَتھ تہٕ شوٚد تہٕ صاف یُس لِحلکُم اعمالکُم اللہ تعالیٰ کَرِ تُہُنٛز عملہٕ دُرُستہٕ یعنی یُس تۄہہِ 20-19 آسہِ تۄہہِ گوٚمُت یِمن عملن اندر اللہ تعالیٰ کَرِ یِم عملہٕ تُہُنٛز دُرُستہٕ وَیَغفِر لَکُم ذُنوٗبَکُم بیٚیہِ کَرِ تُہنٛدٮ۪ن گۄنہَن مغفرت جنتس منٛز اِنسان سُنٛد آرزوٗ چھُ بہٕ گوٚژھ جنتس منٛز گژھُن تَمہِ خٲطرٕ چھُ ضروٗری أمۍ سٕنٛدۍ یِم أمِس گۄناہ چھِ آسان عملہٕ آسان گٔمٕتۍ یِم گژھن دُرُستہٕ گژھنہِ بیٚیہِ کیٛاہ گژھِ آسان بیٚیہِ گژھِ أمِس گۄنہَن گژھُن معاف یِہوے چھِ أمۍ سٕنٛز ضمانت یہِ گژھِ کَتھ منٛز جنتس منٛز اللہ تعالیٰ فرمٲے ییٚلہِ تُہۍ تقوا اختیار کٔرِو دۄنوَے چیٖز کَرو بہٕ یِم اکھ کیٛاہ کَرو بہٕ اکھ کَرو بہٕ یُس لِحلکُم اعمالکُم تُہُنٛز عملہٕ کَرٕ بہٕ دُرُستہٕ وَیَغفِر لَکُم ذُنوٗبَکُم بیٚیہِ کَرٕ بہٕ تُہنٛدٮ۪ن گۄنہَن مغفرت وَمَن یُطع اللہِ وَرسوٗلہُ یُس اطاعت کَرِ خۄداے تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہُ علیہ وسلم سٕنٛز فقط فاضا فوزًا عظیٖما یِہوے چھِ بٔڑ کامیٲبی اللہ تعالیٰ فرماوان کامیٲبی چھَنہٕ یہِ کینٛہہ ژےٚ آسہِ مال و دولت ژےٚ آسہِ بٔنٛگلہٕ تہٕ گاڑِ آسنَے ژےٚ یہِ چھِنہٕ اَصٕل کامیٲبی اَصٕل کامیٲبی ہسا چھِ تٔمۍ سٕنٛزٕے ییٚمۍ اطاعت کٔر خۄداے تہٕ خۄدا سٕنٛدِس
रसूल सल्लल्लाहु अलैहि वसल्लम। यह हसा असल तकवा हसा गो, असल कामयाबी हसा गई यह। और अल्लाह ताला फरमान कि तुझ परेशानी कर बह दूर, तुझ अमल कर बह दुरुस्त, तुंद हालात बदला बह। दुनिया मज वनकस वुचान मुसलमान मुख्तलिफ मुसीबतन मज हेन आमत, अल्लाह ताला फरमान यह मुसीबत कर बह तुह सालिम दूर, तुझ हालात बदला बह। मगर शर्त अकोई, ये तुम अल्लाह ताला सुन तकवा करियो इख्तियार।